یہِ چھِ آکاشوانی سرینگر، میڈیم ویو 208.8 میٹر تہٕ FM 103.5 میگاہرٹزن پٮ۪ٹھ۔ رٲژ ہٕنٛزٕ 9:30 بجے۔ پیش پروگرام بُزرگن ہٕنٛدِ خٲطرٕ۔ أزکہِ پروگرامٕکۍ مہمان بُزرگ چھِ صوٗفی شٲعر ظفر احمد بٹ۔ بُزرگن باپتھ پروگرام ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ سامعیٖن محترم، یتھ پروگرامس منٛز چھِ أسۍ تِمن اشخاصن دعوت دِوان یِمن صوٗفیتس سۭتۍ لۄے کھۄے آسہِ۔ آز چھِ أسۍ دعوت دِژمٕژ ظفر احمد بٹ صٲبس۔ یِم چھِ پننٮ۪ن بٲتن منٛز گاشہِ تخلص ورتاوان، یعنی یِم چھِ لیکھُت استعمال کران گاشہِ۔ یِم چھِ وُنہِ نوجوان، یِمن سۭتۍ کرو أسۍ کتھ، یِہنٛزِ زندگی متعلق زانو تہٕ یہِ تہِ زانو زِ یِم کم کم نۄقطہٕ چھِ پننہِ شٲعری منٛز باوان۔ ظفر احمد بٹ صٲب، أسۍ چھِ تۄہہِ وژھِ وٲنٛجہِ یتھ پروگرامس منٛز استقبال کران۔ آخوند صٲب، یہِ چھِ تُہنٛز مہربٲنی کہِ تۄہہِ دیُتوٕ مےٚ ناچیزس یتھ پروگرامس منٛز جاے، تہٕ بہٕ چھُس تُہُنٛد یہِ شُکر گُزار۔ گۄڈٕ ؤنۍتو اَسہِ تُہۍ پانس مُتعلق زِ تُہۍ کتہِ چھِو زامٕتۍ، سنہٕ کیٛاہ آسہِ تَمہِ وِزِ؟ حضرت، میون زایہِ پیدٲیش چھُ یُس بُچھوور ڈلگیٹ چھُ اَسہِ علاقہٕ اکھ حض یِوان، یہِ چھُ سرینگرسٕے منٛز یِوان۔ اہن حض۔ بُچھوور ڈلگیٹ، یہِ چھُ أنٛدروٗنی بُچھوور چھِ اتھ حض ونان۔ ییٚتہِ چھُس بہٕ زامُت تہِ، پرٛتھیومُت تہِ، سورُے بچپن تہِ کوٚڑمُت چھُ مےٚ سورُے ییٚتھۍ علاقس منٛز۔ سٲنِس گرس منٛز اوس ازلے بوٚڑ بار ہستی اکھ حض آمٕژ، یِمن ٲسۍ ونان حض أسۍ محمد یوسف منٹو صٲب۔ سلسلہٕ یِمن ہُنٛد اوس حضرت شیخ یعقوب صرفی رحمتہ اللہ علیہ۔ اچھا، یہِ ؤنۍتو اَسہِ تُہۍ، تۄہہِ چھُوا پوٚرمُت کینٛہہ؟ TTC پاس چھُس بہٕ حض۔ بہٕ اوسُس جناب محترم حض، اسلامیہ ہاے سکوٗل اوس اَسہِ حض، ڈلگیٹسٕے منٛز حض اکھ سکوٗل اکھ۔ اچھا۔ تَتہِ چھُ مےٚ مِڈل کلاسس تامَتھ پوٚرمُت۔ تَتہِ پٮ۪ٹھ درٛاس بہٕ حض تہٕ پَتہٕ گوس بہٕ بیٚیِس أکِس سکوٗلَس منٛز حض، چھُ اَسہِ ییٚتٮ۪تھ حض سۄنوارَس منٛز وُڈ لینڈ ہاوسِنٛگ سکوٗل حض۔ اچھا۔ تہٕ تَتہِ کٔر، ؤری جورا دِتۍ تَتہِ تہِ، تَمہِ پَتہٕ درٛایہِ گٔے أسۍ SP college حض۔ حتیٰ کہِ وٕنکیٚس چھِ میٲنۍ وٲنٛس حض 41 وُہُر حض، گوس بہٕ اوترَے ڈسمبرسٕے منٛز حض۔ تہٕ یُس زن یہِ صوٗفی لۄے کھۄے چھےٚ، یہِ کِتھ پٲٹھۍ گٔے تۄہہِ؟ اَمہِ باپتھ گٔیوا تُہۍ کٲنٛسہِ فقیٖرس نِش کِنہٕ یہِ اوس پانسٕے منٛز؟ پانس منٛزٕے چھُ بیسِکلی سورُے، مگر ہر کُنہِ چیٖزس چھُ أکِس ماسٹر سٕنٛز ضروٗرت۔ اہن حض۔ پننِسٕے محلس منٛز حض فقیٖر اکھ اوس اَسہِ محمد عبداللہ صٲب۔ اچھا۔ کہِ یِم ٲسۍ فنا فی اللہ۔ تہٕ یِمن نِش اوسُس بہٕ منٛزٕ منٛزٕ یِوان گژھان اور یِمن نِش ٲس ہر وقتہٕ نظرا پٮ۪وان حض۔ یِم ٲسۍ زبردست ملنگی ہٕنٛدِس حالتس منٛز۔ لۄکچار کِنۍ اوسُس بہٕ یِمن کھوژان تہِ حض واریاہ۔ أتھۍ دورانس منٛز سپدیو اکھ واقعہ اکھ کہِ بہٕ چھُس اپٲرۍ پکان، أمۍ کوٚر مےٚ آلو حض، أمۍ ووٚن مےٚ اَسہِ وٲنۍ کٹیا، یِژٕے ٲس أمۍ کتھ حض کٔرمٕژ۔ مےٚ پیٚیہِ أمِس کُن نظر، مگر یہِ وُچھ مےٚ پٮ۪ٹھٕ کنہِ چھتس أکِس پٮ۪ٹھ بِہِتھ۔ تہٕ أمۍ ووٚن اَتہِ پٮ۪ٹھٕ نیرٕ نبی ہسا کوٚرمکھ حوالہٕ۔ اچھا۔ یہِ چھِ سپدیمٕژ حض کتھ، یہِ چھِ مےٚ تِمن سۭتۍ یِتھ پٲٹھۍ کتھ سپدیمٕژ۔ اہن حض۔ اَمہِ پتہٕ سپدیو معاملہٕ اکھ کہِ سٲنِس گرس منٛز اوس اکھ تھدِ پایُک اکھ بُزرگ اکھ یِوان، اللہ تعالیٰ کٔرِنکھ غریٖقِ رحمت، یِم میٲنۍ پتہٕ رہبرِ کٲمل تہِ چھِ، یِمن اوس ناو حضرت عالم صٲب حض۔ عالم صٲب، یِم کتہِ ٲسۍ روزان؟ عالم شاہ صٲب ٲسۍ روزان حضرت ہرناگ، 14 یا 15 وُہُر آسہٕ بہٕ۔ اہن حض۔ مگر میٲنِس دٮ۪ماغس منٛز اوس یہِ کیٛاہ تام، نا، یِمے یِوان چھِ یور، معاملہٕ کیٛاہ چھُ؟ حتیٰ کہِ یِم میٲنۍ باب صٲب ٲسۍ، تِمن تہِ ٲس بیعت عالم شاہ صٲبس سۭتۍ حض۔ اچھا۔ پتہٕ اوسُس بہٕ یِمن نِش بیٚہوان، بہٕ اوسُس دَپان، یِمے وَنان چھِ، یہِ کۄس کَتھ؟ مگر یۄس تِمن ہٕنٛز کَتھ ٲس آسان، سۄ ٲس آسان تھوڑا ڈِفرنٹ، کیٛازِ تِم ٲسۍ پننٮ۪ن طریٖقن منٛز حض کَتھ کران۔ حتیٰ کہِ عالم صٲب ٲسۍ وَنان، ہے، أنِو نوٚٹ، أنِو باجہِ۔ تہٕ پتہٕ ٲسۍ بٲتھ ہنا اکھ وَنان، اگرے اکھ بٲتھ تِم وَنان، یا تَتھ بٲتَس منٛز آسہِ ہا اکھ مِصرٕ، اَتھ مِصرَس ٲسۍ لگان 3 دۄہ، ٲسۍ اَتھ لگان تشریح کرنس حض۔ پتہٕ ٲس یہِ پانہٕ ؤنۍ ڈِسکشن حض سپدان۔ أتھۍ دورانس منٛز گوٚو ٹایم کینٛہہ، مگر میٲنِس دِلس منٛز بڑیو اکھ ولولہٕ اکھ، اکھ شوق اکھ بڑیو۔ نا، معاملہ چھُ کیٛاہ تام۔ یہِ ہا نیٚبٕرۍ کِنۍ بہٕ وٕچھان چھُس، سسٹم نہ چھُنہٕ بیسِکلی یہِ کینٛہہ۔ سسٹم چھُ تہِ چیٖز کہِ اَسہِ حض چھُ کتھ تام بدل جایہِ گژھُن۔ ؤری ڈوٚڑ ؤری گوٚو مےٚ یِمن نِش حض، عالم صٲبس نِش گژھان، تہٕ فاینلی ووٚن مےٚ أمۍ، دوٚپُن، ہے، ژٕ کیوں چھُکھ مےٚ پتہٕ پتہٕ پکان؟ ژٕ وٕنہِ لۄکُٹ چھُکھ، نیرٕ پَر۔ مےٚ ووٚن أمِس سیوٚد یہِ، دوٚپمَس، حضرت، بہٕ حض چھُس یژھان یہِ یِمن پَے چھےٚ، یہِ گٔژھ مےٚ تہِ نالیج آسٕنۍ۔ دوٚپُن، گوٚو ٹٮ۪مبَر چھے پیٚمٕژ۔ اچھا۔ یہِ وَنے مےٚ کَتھ، دوٚپُن، یہِ گوٚو ٹٮ۪مبَر چھے پیٚمٕژ۔ یہِ چھُ مےٚ وَنان حض عالم صٲب، دَپان چھُم، اَمہِ برونٛٹھ کیٛاہ دٔلیٖلہ ٲس؟ دوٚپمَس، حضرت، اَسہِ چھُنہٕ حظ یِم زانہٕ تِمَن حظ۔ مطلب، یہِ اوس بہٕ اوٚتامَتھ تۄہہِ سۭتۍ ذِکِر کٔر۔ عبداللہ صٲب۔ عبداللہ صٲبٕنۍ کَتھ یۄس مےٚ کٔر حظ۔ یِم زانہٕ ہن تِمَن واریاہ، مگر یِم تہِ ٲسۍ وَنان، سانہِ فیملی منٛز، میٛانہِ مدرِ ٲسۍ وَنان، میٛٲنِس باب صٲب، دوٚپُن، "اور ٲسۍزیو نظرا دِوان، کیٛازِ یا چھُو فنا فی اللہ، أمِس نِش ٲسۍزیو نظر دِوان۔" تہٕ أمِس ووٚن مےٚ، دوٚپمَس، "حضرت، معاملہٕ سپدیو یِتھ پٲٹھۍ۔" اَکہِ لَٹہِ حظ ووٚن مےٚ یِتھ پٲٹھۍ، دوٚپُن، "بَس، تیٚلہِ نہ چھِنہٕ ژےٚ ضوٚرَتھ کُنہِ چیٖزٕچ، وۄتھٕ مےٚ سۭتۍ، بہٕ وَنَے کَتھِ رَژھا اَکھ۔" اہن حظ، بٲو تۄہہِ کانٛہہ کَتھ تِمو؟ ییٚمہِ وِزِ یِمو مےٚ کَتھ بٲو، یِمو تُلُس بہٕ، أمۍ حظ کٔر مےٚ نَرِ تھپھ تہٕ أمۍ ژولنَس بہٕ بیٚیِس أکِس کَمرَس منٛز۔ تہٕ ووٚن أمۍ حظ مےٚ معاملہٕ دٔلیٖل۔ دوٚپُن، کَتھ حظ چھِ یِتھ پٲٹھۍ۔ یہِ وٕنہِ چھِ عالم صٲبَس کَتھ مےٚ سۭتۍ کَرٲنی۔ اَکھ عجیٖب اَکھ الہام اَکھ سَپدیو، ییٚمۍ میٛٲنۍ زِندگی بَدلٲو۔ اچھا۔ مےٚ باسیو کہِ کُس تام نفر آو، یہِ چھُ مےٚ وَنان، "الست بربکم۔" بُنیٲدی کَتھ ٲس یِہے دراصل۔ بیسِکلی، یُس چیٖز سِسٹَمَس چینج کَرِ، یُس وجوٗدَس اِنسان سٕنٛدِس ہِلاوِ، سُہ چھُ الست بربکم۔ تو گوٚو عالم صٲبٕے چھِ تُہٕنٛدۍ مرشد وَنو، بِلکُل۔ فقیٖر وَنو۔ سورُے حظ، میون تاج حظ۔ تہٕ پَتہٕ گٔے تُہۍ برونٛہہ پَکان، چوٗنٛکہِ یُس زَن یہِ سفر چھُ، یہِ چھُ بَڑٕ کرٛوٗٹھ تہِ تہٕ زیوٗٹھ تہِ۔ اَتھ سفرَس دوران چھِ پَتہٕ اِنسانَس کینٛہہ مقام تہِ طے گژھان، حضرت۔ اِنسان چھُ برونٛہہ برونٛہہ پَکان۔ یُس زَن یہِ صوٗفیت چھِ بیسِکلی، یہِ چھِ مقامَن ہٕنٛز اَکھ دور، یعنی مقام مُختٔلِف سَر کَرٕنۍ تہٕ پَتہٕ کُن واتُن۔ ٲخٕر اگر یہِ صوٗفیت أسۍ زانو، یہِ صوٗفیت گٔے کیٛاہ؟ اگر اکھ انسان سُنٛد وجوٗد تیار گوٚو، یہِ اکھ ڈھانچہٕ اکھ تیار گوٚو، یہِ کمہِ پرپز خٲطرٕ آو یتھ دُنیاہس منٛز؟ اہن حظ۔ أمۍ سُنٛد پرپز ما اوس یُتُے یوت کہِ مےٚ چھُ بتہٕ کھیوٚن، مےٚ چھُ مکان بناوُن؟ یہِ تہِ چھُ ضروٗری، یِم چیٖز تہِ چھِ ضروٗری، مگر یُس انسانس آو گۄڈے وننہٕ کہِ وفی انفسکم، جو یہ جھانکنے کی بات ہے، that is called a صوفیت۔ اچھا، یعنی پننِس پانس ؤنۍ دِنۍ۔ بِلکُل، سُہ وٕچھ حظ، أسۍ چھِ آخوند صٲب وٕنکیٚس ییٚتٮ۪تھ کتھ کران، کتھ کران کران چھِ وٕنی، بہٕ چھُس تۄہہِ سۭتۍ کتھ کران، یہِ زٮ۪و گٔے مےٚ بنٛد، یِم چشمہٕ گٔے مےٚ بنٛد، یِم کن گٔے مےٚ بنٛد۔ It means کہِ کانٛہہ نتہٕ کانٛہہ چیٖز چھُ مےٚ، یُس چیٖز مےٚ یہِ کرناوان چھُ۔ اچھا۔ ییٚمہِ وِزِ نہٕ یِم چیٖز مےٚ روزی، یہِ بنے مےٚ اکھ سُہ میٚژِ لۄپُن اکھ، اکھ باڈی اکھ۔ یۄس یہِ باڈی، اتھ باڈی چھُنہٕ سُہ ویلیو کِہیٖنۍ۔ یہِ باڈی چھِ ختم گژھان تٔتی۔ مگر یُس چیٖز اتھ منٛز چھُ، اتھ منٛز اوس، اتھ منٛز درٛاو تہٕ اتھ منٛز ژاو۔ اہن حظ۔ دٔلیٖل چھِ صوٗفیت سۄے۔ یعنی کہِ that is called, اگر أسۍ یِتھ پٲٹھۍ وٕچھو، it is a inner power. اچھا۔ أنٛدرِم طاقت اکھ۔ سُہ طاقت یُس انسان سٕنٛدِس وجوٗدس اکھ حٮ۪س اکھ دِوان چھُ۔ یۄس یہِ وۄزوٕنۍ میٚژ اہن حظ۔ تہٕ خوٗنُک لفڑٕ معاملہٕ چھُ، یہِ چھُ ییٚمہِ وجوٗدٕچ دٔلیٖل۔ اچھا۔ مگر اتھ وجوٗدس منٛز یُس چیٖز چھُ، سُہ چھُ میں نے تم پہ کوئی چیز پھونک دی۔ اچھا۔ اچھا، یہِ ؤنۍتو تُہۍ، اَسہِ چھِ تُہۍ یِم زَن عام بوزَن وٲلۍ چھِ، تِم تہِ یَژھان زانُن زِ پننِس وجوٗدس ؤنۍ دِنۍ کیٛازِ چھُ ضروٗری؟ وٕچھ حظ، اگرے انسان سُنٛد وجوٗد تیار آو کرنہٕ، اشرف المخلوقات کیٛازِ دیُتُن أمِس انسانس لقب؟ اشرف المخلوقات چھُ، یہِ تھوٚو مےٚ سارنٕے مخلوقاتن تھوٚد۔ اچھا۔ یُس یہِ شرف چھُ، شرفٕچی دٔلیٖل چھِ سۄ دٔلیٖل، ییٚتٮ۪تھ أمِس ووٚن چھُ دیُن۔ اور اَمے منٛز نیرِ أمِس سُہ چیٖز، ییٚمہِ چیٖزٕ سۭتۍ أمِس زان گژھِ کہِ بہٕ کَتہِ آس۔ اچھا۔ یعنی اچھا، وۄنۍ زن چھُ اکھ عام انسان، أمۍ زن کٔر نہٕ یہِ صوٗفیت سرٕ کینٛہہ، یہِ روٗد یتھ دُنیاہس پٮ۪ٹھ پنٕنۍ زندگی گُزاران ٹھیٖک پٲٹھۍ، یِتھ پٲٹھۍ اکھ بیٛاکھ چھُ گُزاران، أمِس کۄس کٔمی گژھِ تیٚلہِ؟ کٔمی ہیٚکہِ نہٕ گٔژھِتھ، ییٖتِس کالس نہٕ رۄبس یہِ بنٛدٕ ہیٚچھناوُن چھُ، تیٖتِس کالس ترٛاوٮ۪س نہٕ یَلہٕ کِہیٖنۍ۔ کیٛازِ کانٛہہ پاور چھُ، اگر أمۍ سُنٛد یہِ وجوٗد بنوو، أمِس چھُ کُنہِ چیٖزس نِش قال و بلیٰ کرُن۔ اہن۔ اور ییٚمہِ وِزِ یہِ قال و بلیٰ کرِ، أمِس ترِ پنٕنۍ بیس فِکرِ کہِ بہٕ کیٛازِ آس، مےٚ کیٛاہ اوس کرُن، بہٕ کیٛاہ کرنہِ آس۔ اچھا، یِم زن اصوٗل چھِ، مُختٔلِف ڈایریکشنز چھِ، تِم چھِ آلریڈی دِتھ، مطلب، کِتابن منٛز تہِ یا یِم زن مذہبی کِتابہٕ چھِ، تِمن منٛز تہِ لیکھِتھ اصوٗل زندگی کِتھ پٲٹھۍ گژھِ گُزارٕنۍ۔ تہٕ اگر تِمن اصوٗلن پٮ۪ٹھ تہِ پکہِ انسان تہٕ نہ حظ، سۄ چھِ صحیح کتھ۔ وٕچھ حظ، بے پیٖر انسان اِروٕنۍ ناوے، بے پیٖر انسان تاون زد۔ پیٖرس چھِ زٕ قٕسم حظ۔ اکھ پیٖر چھُ ظٲہرُک پیٖر۔ اچھا۔ یُس یہِ ظٲہرُک پیٖر چھُ، یہِ چھُ فنا فی شیخ۔ یہِ چھُ انسانس مرحلو منٛز حظ گُزرُن۔ ییٖتِس کالس نہٕ انسانس یتھ باڈی، یتھ وجوٗدس وُسعت لگہِ کُنہِ چیٖزٕچ، یعنی کہِ اتھ چیٖزس گژھِ کانٛہہ ٹچ دِنہٕ وول آسُن، اہن۔ ییٚتٮ۪تھ أمِس پنٕنۍ بیس سمجھ ترِ۔ نارمل لایف تہِ چھِ، رۄب سُنٛد امر چھُ کہِ تٔمِس چھُ کاینات پکناوٕنۍ۔ یہِ چھُ کٔمۍ تام ساسہِ منٛز اکھ لُستو، نتہٕ أمۍ ۂسۍ رٔٹۍ سٲری تل۔ ییٚمۍ ۂسۍ یِم تل رٔٹۍ، یِم چھِ یتھ دُنیاہی لولنگرس منٛز پھٔسِتھ۔ امہِ منٛز چھُ اکھ لُستو، ییٚمِس امِچ زٕژ پیٚیہِ۔ اور ییٚمِس یہِ زٕژ پیٚیہِ، تٔمِس چھُ تران فِکرِ کہِ میٲنۍ، کٲشِر پٲٹھۍ ونو أسۍ، میانہِ یتھ دُنیاہس منٛز کیٛاہ چھِ میٲنۍ ضروٗرت۔ میٲنۍ یتھ عالمس منٛز یِنٕچ ضروٗرت کیٛاہ چھِ۔ مگر تتھ چھُ ضروٗری سُہ گژھِ مُرشِد آسُن۔ بہٕ ونہٕ تۄہہِ آخوند صٲب حض، عام مُرشِد۔ یہِ چھِ ضروٗری کتھ حض، کیٛازِ مےٚ آسن بوزان حض وٕنکیٚس واریاہ۔ مُرشِدس تہٕ مُرشِدس منٛز چھِ فرق۔ مُرشِد گژھِ کٲمِل آسُن۔ کٲمِل گوٚو کہِ تٔمِس سۭتۍ گژھِ آسُن گۄڈٕ سُہ حال گُدریومُت۔ اچھا۔ ییٚمِس، کیٛازِ گُدرُن چھُ ہیٚچھناوان۔ یہِ چھِ پرٛٲنۍ کتھ حض کہِ گُدرُن چھُ ہیٚچھناوان۔ ییٚلہِ انسانس پٮ۪ٹھ کانٛہہ چیٖز گُدرِ، سُے باوِ تٔمِس گُدرن وٲلِس، ییٚمِس اَمِچ ضروٗرت چھِ۔ اچھا، یہِ ؤنۍتو تُہۍ، یُس زن اکھ صوٗفی چھُ، یہِ چھا خۄد شِناس آسان کِنہٕ خۄدا شِناس؟ وٕچھ حض، یہِ چھِ سۄ کتھا کہِ خۄد شِناس تہٕ خۄدا شِناس۔ کٔمۍ تام عٲرفن چھُ ووٚنمُت، خۄدا شِناس سپٕدۍتو۔ اچھا۔ تٔمۍ کتھ چیٖزس کُن دیُت یہِ حٮ۪س؟ خۄدا شِناس سپٕدۍتو، اتھ ناو عالمِ حٲرت پیوٚو۔ ییٚمہِ وِزِ اتھ حٲرتہٕ کِس عالمس منٛز اژو، یہِ چھُ محتاج۔ یہِ چھُ کُنہِ نتہٕ کُنہِ تتھ چیٖزس سۭتۍ وابستگی تھاوان، تتھ چیٖزس سۭتۍ وابستگی تھاوان، ییٚمِس پٮ۪ٹھ أمِس نظر چھےٚ۔ یُس یہِ صمد چھُ، صمدٕچ دٔلیٖل چھِ، یہِ چھُ احدی، احمدی۔ اہن حض۔ تَمہِ پتہٕ چھُ صمدی۔ ییٚتٮ۪تھ صمدٲنیتٕچ، مطلب، مقام کھڑا گژھان چھُ، یتھ أسۍ صمد ونان چھِ، اتٮ۪تھ چھُ أکِس صوٗفِس روزُن کُنہِ چیٖزس کُن برابر اتھ چیٖزس کُن دھیان تھاوُن کہِ یُس تہِ کانٛہہ چیٖز کرن وول چھُ، سُہ چھُ کُس تام پاور کرن وول۔ گوٚو کہِ اتٮ۪تھ کیٛاہ کرِ یہِ پننِس پانس ناو، بہٕ چھُس کینٛہہ۔ اچھا۔ تٔمۍ چھُ تتھ پاورس پُشرومُت، ییٚمۍ پاورن سٲرٕے کاینات 18,000 عالم کھڑا کٔرۍ۔ اچھا۔ اور سُہ پاور چھُ سُہ پاورا، ییٚمہِ سٕنٛدِس دمس پٮ۪ٹھ، ییٚمہِ سٕنٛدِس سٲرسٕے سسٹمس پٮ۪ٹھ یہِ چلان چھُ۔ اچھا، اچھا، وۄنۍ چھِ کینٛہہ صوٗفۍ تِم چھِ ونان، ہے، پانسٕے منٛز حض چھُ سورُے۔ مطلب، انسانس یُس پنُن وجوٗد چھُ، أنٛدروٗن چھُ، أتھۍ منٛز حض چھُ سورُے۔ تہٕ تیٚلہِ کیٛاہ چھُ نیٚبٕرۍ کِنۍ ؤنۍ دِنۍ؟ تیٚلہِ اگر یہِ پننِسٕے پانس ؤنۍ دی، تہٕ تیٚلہِ کیٛاہ چھُ خۄدا شِنٲسی معنی تھاوان؟ بیٚیہِ پننہِ ہیٚتو بوے۔ اہن حض۔ منٛزٕ نو مویہِ دوٗرٮ۪ر چھُ۔ سۄ چھِ صحیح کتھ، اگرے أسۍ انسان سٕنٛز فطرت وٕچھو، اچھا۔ یۄس یہِ انسٲنی فطرت چھِ، یہِ چھِ کھڑا وجدس پٮ۪ٹھ، یتھ أسۍ ونان چھِ وجدان۔ اتھ سۭتۍ سۭتۍ آیہِ أمِس بیٛاکھ چیٖز اکھ حض دِنہٕ، عقل۔ بیٛاکھ چیٖز آو أمِس منٛز حٮ۪س دِنہٕ۔ اچھا۔ یِم چھِ کٲنٛسہِ ہٕنٛدِس کنٹرولس منٛز۔ کیٛازِ قرآنِ مجیٖد چھُ، بہٕ ہسا چھُسو سمیع البصیر، یعنی کہ میں دیکھتا اور سنتا ہوں، وٕچھوُن تہٕ بوزوُن چھُس بہٕ۔ اکھ چھِ کثافت، بیٛاکھ چھِ لطافت۔ ییٚتٮ۪تھ کثافت چھِ، کثافت چھِ، تتٮ۪تھ چھُ ژکھ، شک، دٕے، حسد، ملال۔ بیٚیہِ کہِ سایڈٕ تہِ چھِ یِتھے پٲٹھۍ پانٛژھ چیٖز حض، رشک، مُشک، عشق، لول۔ یِتھے پٲٹھۍ چھِ یِم پانٛژھ، یِم چھِ لطیفس منٛز، یِم چھِ کثیفس منٛز۔ کیٛازِ یُس تہِ کانٛہہ تہِ چیٖز چھُ، انسان سٕنٛدِس وجوٗدسٕے منٛز چھِنہ تِم سٲری حٮ۪س اللہ تعالیٰ ہن تھٲومٕتۍ۔ اچھا۔ مگر معاملہٕ چھُ حٮ۪س کہِ اگر انسانسٕے منٛز سورُے چھُ، تیٚلہِ کیٛاہ چھُ یہِ وٮ۪بس؟ یہِ کیٛاہ چھُ أکِس وینٹِلیٹرس پٮ۪ٹھ تیٚلہِ؟ حقیٖقت چھِ کہِ سورُے چھُ أمۍ سٕے منٛز۔ دوٚپنَس تٔمۍ، بہٕ پھیوٗرُس لامکانن، مےٚ وُچھ پتہٕ یار پانس نِشی۔ مگر یار وُچھُن پانس نِش، یہِ زاننہٕ خٲطرٕ چھُ تَمہِ خٲطرٕ ضروٗری أکِس مُرشِد سٕنٛز ضروٗرت۔ اچھا۔ ییٚتٮ۪تھ یہِ أمِس یارٕ سٕنٛز نِشاندِہی أمِس دی، یا بایا، یہِ کتہِ چھُے ژےٚ؟ اچھا ظفر صٲب، تُہۍ چھِو شٲعری تہِ کران، کلام تہِ ونان؟ معموٗلی چھُ یہِ شوق تھوڑا، یہِ چھَنہٕ میٲنۍ شٲعری، بہٕ کیٛاہ وَنہٕ حض کہِ یۄس اَسہِ پانیو عٲرفو شٲعری کٔرمٕژ چھِ۔ اہن حض۔ سۄ چھےٚ مویہِ تہٕ معرفت۔ تہٕ وۄنۍ چھُ یہِ پنُن سونٛچ اکھ، پنُن وِجن اکھ حض۔ دپان چھُ انسان، بہٕ باوٕ ہا کتھ، کیٛازِ سٲنۍ یۄس تصوفٕچ کتھ چھےٚ، یہِ چھُنہٕ ہٮ۪کان انسان کھُلٲوِتھ ؤنِتھ کینٛہہ۔ اچھا۔ وۄنۍ چھُ کانٛہہ کران بیان، کٲنٛسہِ ہُنٛد کلام چھُ، سُہ چھُ کاغذی طور لیکھان، کانٛہہ چھُ لیکھان حض کُنہِ طریٖقہٕ۔ وۄنۍ چھُ میون شوقا، یہِ چھُ شوقا گوٚمُت مےٚ، بہٕ لیکھٕ کاغذی طور شٲعری ہٕنٛدِس صوٗرتس منٛز۔ کوٚرمُت چھُ کینٛہہ کلام چھُ جمع کوٚرمُت۔ اچھا، تہٕ پننہِ کلام منٛز بوزنٲیتو اَسہِ تُہۍ کانٛہہ بٲتھ ہنا، کانٛہہ غزلہِ ہنا۔ صد پار کرے گوم پوشمُت یے، سوٚت یے تھوونم للہٕ وُنار، سوٚت یے تھوونم للہٕ وُنار۔ جام آم سورا اوسُم رُت یے، سوٚت یے تھوونم للہٕ وُنار، سوٚت یے تھوونم للہٕ وُنار۔ صد پار کرے گوم پوشمُت۔ سوٚتُے تھوونم للہٕ وُن نار۔ تمہِ دادِ پیومُت تریشے ہوٚتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ جامہٕ آم سورن اوسُم رُتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ صدٕ پارٕ کرے گوم پوشہٕ موٚتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ دِلٕکۍ دروازٕ یِم ژامٕتۍ، در ہر وٲتِتھ سر گژھِ یار۔ دِلٕکۍ دروازٕ یِم ژامٕتۍ، در ہر وٲتِتھ سر گژھِ یار۔ پھۄلہِ ادٕ گُلزار سُے آسہِ رُتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ پھۄلہِ ادٕ گُلزار سُے آسہِ رُتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ جامہٕ آم سورن، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ صدٕ پارٕ کٔرِتھ گوم پوشہٕ موٚتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ چندٕ چھوٚن بازار گوشہٕ درٛامُت، مٔلۍ ہیٚنہِ یوسف در بازار۔ چندٕ چھوٚن بازار گوشہٕ درٛامُت، مٔلۍ ہیٚنہِ یوسف در بازار۔ کلہِ زٮ۪و گٔمٕژ پرتو پٮ۪تھٕے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ کلہِ زٮ۪و گٔمٕژ پرتو پٮ۪تھٕے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ جامہٕ آم سورن اوسُم رُتُے، سوٚتُے تھوونم للہٕ وُن نار۔ سوٚتُے تھوونم للہٕ وُن نار۔ صدٕ پارٕ کٔرِتھ گوم پوشہٕ موٚتُے۔ بوزناوٕ تھوڑا کینٛہہ مِصرٕ چھِ مےٚ، اہن حظ۔ تاکہِ شایقیٖنن تہِ ترِ فِکرِ کہِ مےٚ ناچیز سُنٛد یہِ کلام اگرے تِمن ٹارِک کھسہِ، تہٕ ویسے چھُس نہٕ بہٕ تتھ لایق کینٛہہ، تہٕ تمہِ پتہٕ تہِ۔ ترٛاو ذِکِر بیٚیہِ زۄپھ مال، ترٛاو ذِکِر بیٚیہِ زۄپھ مال، اہن حظ۔ مدنس ہر دم کن ژٕے دار۔ واہ واہ۔ حدو لا حد سپدکھ پامال، مدنس ہر دم کن ژٕے دار۔ سوزس منٛز ژٕے سوز ژھارُن، کاہ وچ ادٕ ژٕے وارٕ کھالُن۔ وتہِ ہُنٛد سُے چھُے ادٕ اِشارٕ۔ اچھا۔ مدنس ہر دم کن ژٕے دار۔ تُلرِ ہُنٛد گٲں گٲں پتھ ترٲوِتھ۔ یہِ بوٗزِو حظ پوٗرٕ پٲٹھۍ۔ اہن حظ۔ تُلرِ ہُنٛد گٲں گٲں پتھ ترٲوِتھ، ما چھُکھ میچھر پرزنٲوِتھ۔ واہ واہ۔ مۄل تتھ ادٕ چھُے در بازار، مدنس ہر دم کن ژٕے دار۔ ستھ سوز، ستھ سوز، ستھ شاہ، ستھ سلطان۔ آہا۔ ستھ سوز، ستھ شاہ، ستھ سلطان، تمہِ تور وتھ چھے مُلکِ عرفان۔ وتھ چھے نزدیٖک، اتھ ژٕے لار، مدنس ہر دم کن ژٕے دار۔ آہا۔ اتھ چھُس بیٚیہِ مطلع چھُ اتھ، گاشو سیٖرس مو کر فاش۔ اچھا۔ گاشو سیٖرس مو کر فاش، بوٗزِتھ وٕچھِتھ بن آکاش۔ گاشو سیٖرس مو کر فاش، بوٗزِتھ وٕچھِتھ بن آکاش، چھُکھ یوٚدوَے ژٕے ساہوکار، مدنس ہر دم کن ژٕے دار۔ واہ واہ واہ، بڑٕ نفیٖس کلام۔ تہٕ بیٚیہِ کانٛہہ بٲتھا کٔرِو تُہۍ پیش۔ غمن منٛز گیٖر گوٚمُت، ولو سردار میانے۔ واہ واہ۔ چھُسے نا بامبریومُت، ولو غمخوار میانے۔ گوٚمُت مےٚ سیٖنہٕ بِریان، مےٚ آمُت تیٖرِ مِزگان۔ مےٚ بوزُم لولہٕ افسان، ولو دِل قرار میانے۔ ژےٚ چھے نا تاجدٲری، ترٛٲوِتھ بہٕ آس سٲری، لگے نا ژے بہٕ پٲری، ولو انوار میانے۔ واہ واہ۔ بِہِتھ چھُکھ جایہِ خلوکھ، شوٗبان کیٛاہ چھُکھ برتکھ۔ نوٗرٕ بوٚرتُے ژےٚ چھُے رۄخ، ولو تاجدار میانے۔ واہ واہ۔ وُچھُم نو کانٛہہ وفادار، چھُہم ژٕے آدنُک یار، دِمے وۄنۍ ہر دربار، ولو دِلدار میانے۔ نَیے ہُنٛد سوز بوٗزُم، نَیے ہُنٛد سوز بوٗزُم، بہٕ گوسے گُم در گُم، سُہ ما پوٗشیٖدٕ روٗدُم، ولو ہوکار میانے۔ واہ واہ۔ دِوان کن چھُس بہٕ کننٕے، دِوان کن چھُس بہٕ کننٕے، ووٚنُم کیٛاہ زیٖرٕ بمنٕے۔ دِوان کن چھُس بہٕ کننٕے، ووٚنُم کیٛاہ زیٖرٕ بمنٕے، سُہ ما چھُم وۄنۍ مےٚ ہمنٕے، ولو شاہکار میانے۔ واہ واہ۔ دِتُم وۄنۍ نٔوِس تانن۔ آہا۔ دِتُم وۄنۍ نٔوِس تانن، بہٕ پھیوٗرُس آستانن۔ آہا۔ دِتُم وۄنۍ نٔوِس تانن، بہٕ پھیوٗرُس آستانن۔ اندر ژاس روبہٕ خانن، ولو اسرار میانے۔ واہ واہ۔ جمع روٗد وۄنۍ اما کیٛاہ، مےٚ بوٗز پاے جایہِ تنہا۔ جمع روٗد وۄنۍ اما کیٛاہ، مےٚ بوٗز پاے جایہِ تنہا۔ ترٛٲوِتھ یِم 10 تَے 11، ولو مۄختار میانے۔ خۄدا خۄد ژے دروٗد خان۔ خۄدا خۄد ژے دروٗد خان، شب روز گژھ ژٕ سوزان، ژٕ گاشو روز پنہان، ولو نامدار میانے۔ ولو نامدار میانے۔ بِلکُل، ولو نامدار میانے۔ یُس زن یہِ کلام چھُ، اتھ چھا تۄہہِ کٲنٛسہِ رہبری کٔرمٕژ کِنہٕ یہِ چھِو تُہۍ پانے لیکھان؟ مےٚ چھُ اکھ عجیٖب اکھ معاملہٕ اکھ حظ، تۄہہِ سۭتۍ کرٕ بہٕ شیئر۔ اہن حظ۔ وٕنکہِ کِس دمس تام چھَنہٕ میانہِ شٲعری حظ کٲنٛسہِ کٔرمٕژ اصلاح۔ اصلاح کینٛہہ۔ اچھا۔ اور ییٚتٮ۪تھ تہِ مےٚ یہِ ترٛوو، تِمو دوٚپ، اتھ چھَنہٕ اصلاح کرنٕچ ضروٗرت حظ کِہیٖنۍ۔ حتیٰ کہِ اتھ منٛز چھُ مےٚ خاص اکھ رفیٖق اکھ، اکھ یار اکھ، خاص یار اکھ حظ، تِمن چھُ ناو حظ اَسہِ شاہدہ پامپوری صٲب۔ اچھا۔ اتھ منٛز اگرے کُنہِ وِزِ زیر زبرٕچ فرق چھِ آسان، اچھا۔ تِم چھِ مےٚ اتھ منٛز حظ رہبری کران۔ باقٕے گوس نہٕ وٕنکہِ کِس دمس تام بہٕ کٲنٛسہِ نِش یہِ ہٮ۪تن، کیازِ مطلب ییٖژاہ اکھ غزل لیکھنہٕ خٲطرٕ چھِ مےٚ 10 منٹ حظ لگان یا 15 منٹ۔ اتھ دوران چھِ مےٚ اکھ عجیٖب اکھ کیفیت اکھ سپدان کہِ بہٕ چھُس یژھان امہِ وِزِ واریاہ دوٗر ژلُن۔ حضرت، تنہٲیی منٛز روزُن۔ کُس تام چھُ أنٛدرٕ دِوان ہٮ۪س، نا، ژےٚ چھُے کرُن یِتھ پٲٹھۍ۔ پتہٕ چھُس بہٕ سونٛچان کینٛہہ ٹایمہٕ پتہٕ مےٚ کیٛاہ لیوٚکھ یہِ۔ اچھا۔ ییٚمہِ وِزِ بہٕ پتہٕ پران چھُس یا بوزان چھُس یا کینٛہہ چھُس کران حظ، تہٕ تَمہِ وِزِ چھُس بہٕ وَنان، بہٕ کیٛاہ ترٛاوٕ یہِ کٲنٛسہِ، یہِ کلام کیٛاہ ترٛاوٕ بہٕ کٲنٛسہِ برونٛٹھ کُن؟ تھوڑا تھوڑا چھُس یہِ کوٗشِش حظ کران، یہِ چھِ تُہٕنٛز مہربٲنی۔ بہرحال، یہِ چھِ تُہٕنٛز نرمی، ظفر صٲب۔ اچھا، یہِ ؤنۍ تو اَسہِ تُہۍ، یِم زَن صوٗفیتَس سۭتۍ لۄے کھۄے تھاوَن وٲلۍ اشخاص چھِ، تِم چھِ مُختٔلِف اصطلاح استعمال کران، شریعت، طریٖقت، حقیٖقت، معرفت یا ناسوٗت، جبروٗت، یِم زَن یِم لفظ چھِ یا اصطلاح چھِ، یِم چھا لفظٕے یٲتۍ کِنہٕ یِم چھِ مقام تہِ سرٕ گژھان۔ عٲرفو دِژ اِشارٕ یہِ، گُنماتو دیُت یہِ کُنہِ چیٖزس کُن حٮ۪س، یہِ کتھ چیٖزس چھُ ناو۔ دٔلیٖل چھِ کہِ ناسوٗت، ملکوٗت، جبروٗت، لاہوٗت، ہاہوٗت، یِم چھِ دٔلیٖل حض کہِ یِم چھِ کینٛژن مُقامن ہٕنٛز دٔلیٖل۔ اچھا۔ ییٚتٮ۪تھ اتھ مُقامس منٛز گُزرن وٲلِس سمجھ ترِ کہِ یہِ کتہِ نِش دٔلیٖل چھُ ونان۔ کتھ تہِ چھِ، مگر بیسِکلی چھِ یہِ سۄ دٔلیٖل، ییٚتہِ نِش دٔلیٖل یہِ یی وننہٕ۔ یعنی کہِ یہِ چھِ نِشاندہی۔ بہٕ ونہٕ تۄہہِ شارٹس منٛز حض آکُن صٲب۔ اہن حض۔ یہِ چھِ نِشاندہی۔ کیازِ یہِ کتھ گژھِ سُے انڈرسٹینڈ کرن وول، یُس اتھ وتہِ منٛز پکن وول آسہِ۔ گوٚو، اگر امہِ وتہِ ہُنٛد شاہ سوار آسہِ یا پکن وول آسہِ، اگر تٔمِس ونو جبروٗت کیٛاہ سا گوٚو، لاہوٗت کیٛاہ سا گوٚو، سُہ ہیٚکیٛاہ بٲوِتھ؟ ہیٚکہِ بٲوِتھ، اِشارن منٛز ہیٚکہِ ؤنِتھ حض۔ اہن حض۔ مگر اوپنلی ہیٚکہِ نہٕ کتھ حض کٔرِتھ کینٛہہ۔ وجہ کیٛاہ چھُ؟ ییٚلہِ أسۍ پرٛژھان چھِ کٲنٛسہِ صوٗفی لۄے کھۄے تھاون وٲلِس فردس زِ تُہۍ کیٛازِ چھِو اسرٲرۍ کتھٕ چھُپٲوِتھ تھاوان یا ڈینجن تل تھاوان، تُہۍ کیٛازِ چھِو نہٕ آشکار کران؟ سُہ پرٛٮ۪تھ کانٛہہ چھُ وَنان، ہے، یہِ حض چھُ راز، بہٕ نہ حض ہٮ۪کہٕ نہٕ بٲوِتھ۔ رازٕچ چھَنہٕ کٕہٕنۍ کَتھ حض۔ وٕچھ حض، اِنسانٕے چھُ تیٚلہِ راز حض۔ قرآنِ مجیٖد چھُ اَسہِ برونٛٹھ کَنہِ حض۔ قرآنِ مجیٖد چھُ اَسہِ رازو سۭتۍ بٔرِتھ۔ اَتھ منٛز چھُ کانٛہہ چیٖز اَکھ آسان، کانٛہہ سٹیپ اَکھ آسان، یُس دۄن درمیان چھُ آسان۔ یا چھُ روزان سُہ طٲلبَس درمیان، نَتہٕ چھُ مُرشِدَس درمیان۔ اچھا۔ روزان۔ یعنی تُہۍ چھِو وَنان، باونہٕ چھُ یِوان۔ باونہٕ چھُ یِوان۔ یہِ یی وَنہٕ۔ وٕچھ حض، بہٕ وَنہٕ تۄہہِ، آخُن صٲب، تُہۍ چھِو ریڈیوَس منٛز کٲم حض کَران، تۄہہِ چھَو اَمہِ ریڈیوٕچ پوٗرٕ نالیج پَے۔ اَمِچ نالیج تھاو تۄہہِ، مگر یہِ نالیج کٔرِو تُہۍ تٔمۍ سٕے برونٛٹھ کَنہِ شیئر، یُس تۄہہِ پانَس سۭتۍ کُلیٖگ بیٛاکھ آسہِ۔ اگرے بہٕ وۄنۍ یہِ عامَس منٛز یہِ کَتھ آسہِ، سُہ دَپہِ، یہِ کیٛاہ باورٕ وَنان؟ یہِ نہٕ دٔلیٖلٕے چھَنہٕ۔ مگر معاملہٕ چھُ صحیح، مگر یہِ آو تَمہِ طریٖقہٕ باونہٕ زِ ییٚمہِ سۭتۍ اِنسانَس حٮ۪س لَگہِ پوٗرٕ پٲٹھۍ یہِ کَتہِ نِش دٔلیٖل چھُ یِوان۔ اچھا۔ یعنی کہِ اَتھ گژھِ ضروٗری آسُن محرمِ غار۔ راز چھُنہٕ کٕہٕنۍ چیٖز، راز چھُ سُے چیٖز یُس طٲلبَس تہٕ مُرشِدَس درمیان گوٚو۔ اہن حض۔ گویا کہِ تُہۍ چھِو وَنان زِ راز چھُنہٕ یہِ روزان کینٛہہ۔ راز چھُنہٕ کٕہٕنۍ چیٖز۔ یہِ باونہٕ تہِ۔ بِلکُل۔ مگر طٲلب تہِ گژھِ آسُن، بیٚیہِ گژھِ مُرشِد آسُن۔ اَتھ چھُ شمع صٲب حض وَنان أکِس جایہِ کَتھ اَکھ، دَپان چھُ، وَنٲیو سیٖرِ اسرار۔ اہن حض۔ یہِ آسَکھ وُبٲلۍ۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنہ کانٛہہ مویہِ تہِ خٲلی۔ یہِ گژھِ نہٕ وُبٲلۍ آسُن گۄڈٕ کینٛہہ۔ وُبٲلیُک مطلب تَریو تۄہہِ فِکرِ۔ اہن حض، یہِ گژھِ گنٛڈس منٛز آسُن۔ یہِ گژھِ آسُن گنٛڈس۔ گنٛڈُک مطلب گوٚو، ییٚمِس گژھِ آسٕنۍ کنیکٹِوِٹی تَتھ چیٖزس سۭتۍ، ییٚمِس سۭتۍ أمِس کنیکٹ چھُ۔ اچھا، تُہۍ چھِو اَتھ سفرس درٛامٕتۍ، اَتھ صوٗفی سفرس، تۄہہِ کیٛاہ فیٖل گژھان زِ یۄس زَن زندگی چھےٚ، یہِ کِژھ چھےٚ باسان تۄہہِ؟ تِکیٛازِ تۄہہِ آسہِ اَکھ ڈِفرنٹ زندگی، کِنہٕ تُہۍ چھِو أکِس عام اِنسان سٕنٛدۍ پٲٹھۍ؟ آخُن صٲب، دُنیا آو میانہِ خٲطرٕ یہِ تھاونہٕ، بہٕ آس یَتھ دُنیاہَس منٛز ترٛاونہٕ۔ یہِ وجوٗد میون یُس چھُ، یہِ گوٚژھ اکھ أکِس بکار لگُن۔ اگرے بہٕ راہِ نبیَس پٮ۪ٹھ درٛامُت چھُس، مےٚ گٔژھ نبی سٕنٛدِس دیٖنَس پٮ۪ٹھ نظر آسٕنۍ کہِ رسوٗلِ پُرنوٗر صلی اللہ علیہ وصحبہ وسلمو کیٛاہ کوٚر۔ کیٛازِ تِمو پکنوو دُنیا تہِ۔ کنسپٹ چھُ اَسہِ غلط کہِ ییٚتٮ۪تھ چھِ لایف بدل۔ کیٛازِ اگرے مےٚ یہِ زندگی آیہِ دِنہٕ، یہِ آو نہٕ خاص کُنہِ مقصدٕ خٲطرٕ دِنہٕ۔ اول آو نوٗرِ محمد، عشق سپدُکھ جٲری۔ ادٕ آو حض آدم۔ یہِ آدم آو ییٖژ کٲلی۔ یُس یہِ آدم آو، أمِس منٛز آیہِ صفات دِنہٕ۔ تِم صفات یِم اکھ أکِس بکار لگن۔ اچھا۔ ادروایز اگرے بہٕ گرِ بیٚہمہٕ، باقٕے چیٖز کرنہٕ، تیٚلہِ کیٛاہ چھُ میٲنِس یتھ وجوٗدس صفت؟ تیٚلہِ زون نہٕ مےٚ کہِ ییٚلہِ نہٕ بہٕ کٲنٛسہِ ہٮ۪کہٕ آرام دِتھ کُنہِ تہِ طریٖقہٕ، اِن سوشل ایکٹیویٹیز، مطلب کتھِ رٔنٛگۍ، باتھِ رٔنٛگۍ، ہر کُنہِ چیٖز۔ أکِس صوٗفۍ سٕنٛدِس تہٕ أکِس عامس منٛز چھِ فرق یِژٕے یٲژ آسان کہِ أکِس صوٗفیَس نِش گژھِ آسُن، تٔمِس گژھن آسٕنۍ ژکھ تہِ پیٚمٕژ، شکھ تہِ پیوٚمُت، حسد تہِ پیوٚمُت، دٕے تہِ پیوٚمُت تہٕ ملال تہِ پیوٚمُت۔ گوٚو، یِم سٲری چیٖز چھِس ترٛاوٕنۍ۔ یِم چھِس ترٛاوٕنۍ۔ اور پتہٕ گٔژھ آسٕنۍ تٔمِس تِژھ لایفا کہِ تٔمِس گوٚژھ دوٚپنَس ژۄپٲرۍ وٕچھِتھ تاکھ ہی کوٚرُن۔ کانٛہہ نہٕ چھُ وفادار، مگر تٔمِس گٔژھ آسٕنۍ تَتھ چیٖزَس پٮ۪ٹھ نظر یَتھ أسۍ وَنان چھِ حیات النبی۔ تٔمِس گوٚژھ آسُن اُسوہ حسنَس پٮ۪ٹھ نظر۔ تُہۍ وٕچھِو، اگرے أسۍ شریعتی طور وٕچھو یا کِتٲبی طور وٕچھو، علمی طور وٕچھو، تُہۍ وٕچھِو نبیَن صلی اللہ علیہ وسلم سُنٛد نظام کیٛاہ اوس، اور أکِس صوٗفیَس منٛز گژھن تِم نظام آسٕنۍ۔ اچھا، یہِ ؤنۍتو اَسہِ تُہۍ، یُس زَن اَکھ یہِ صوٗفۍ چھُ، یہِ چھُ مٲنۍتو تُہۍ أکِس مقامَس پٮ۪ٹھ، مٲنۍتو تُہۍ گۄڈٕنِکِس پٲوِس پٮ۪ٹھ۔ یہِ مقام کوٚر أمۍ سرٕ، پتہٕ آو یہِ دوٚیمِس مقامس، یا گوٚو یہِ برونٛہہ پکان۔ مثالے بہٕ دِمہٕ تۄہہِ مثال، شریعت تہِ چھُ اکھ مقام، طریٖقت تہِ چھُ اکھ مقام۔ یُس نفر شریعت پالہِ، اگر یہِ پتہٕ طریٖقتی طور پکہِ، أمِس چھےٚ شریعت ترٛاوٕنۍ أتی؟ وٕچھ حض، شریعت چھُ عامس تہِ گژھِ اَمِچ نالیج، کیٛازِ یہِ چھُ غلط کنسپٹ کٲنٛسہِ ہُنٛد حض۔ شریعت چھُ اکھ مکانُک نیٚبرِم ڈھانچہٕ۔ اچھا۔ یہِ چھُ نیٚبرِم ڈھانچہٕ اکھ، یہِ چھُ اکھ سۄ چیٖز اکھ کہِ یہِ چھُ کُنہِ تہِ طریٖقہٕ سیف تھاوُن۔ یُس اتھ منٛز اندر بسن وول چھُ، یہِ چھُ طریٖقت۔ اہن حض۔ یہِ اتھ منٛز سپدان چھُ، اہن حض۔ یہِ چھِ حقیٖقت۔ اچھا۔ کانٛہہ تہِ چیٖز چھُنہٕ کُنہِ چیٖز خٲطرٕ ترٛاوُن کینٛہہ۔ یہِ چھِ غلط کنسپٹ اَسہِ کہِ شریعت چھِ ترٛاوٕنۍ، طریٖقت چھِ ترٛاوٕنۍ۔ یہِ چھُ أکِس جایہِ بٹوٲرۍ صٲب حض وَنان أکِس مِصرَس منٛز، شریعت چھِ امرِ ذات، یہِ چھِ ذات سُنٛد امر، پالان چھِ یہِ دۄہ تہٕ راتھ۔ طریٖقت پٲٹھۍ کُنہِ زٔنۍ لولُن۔ مگر حقیٖقت چھِ غنیٖمت، وٕچھ لا نہایت۔ مگر معرفت چھُ متٮ۪ن تاجہِ کنہِ لولُن۔ یِم چھِ أکسٕے مکانس منٛز چھِ یِم سٲری چیٖز سپدان۔ اچھا۔ مگر وۄنۍ چھُ نظریہ پنُن پنُن، کُس کِتھ پٲٹھۍ وٕچھس۔ اہن حظ۔ عٲرف یُس تہِ آو، عٲرفو ؤنۍ پننہِ پننہِ سٹیجہِ دٔلیٖل، مگر دٔلیٖل ما مۄکلے۔ شمس صٲب چھِ اَسہِ برونٛٹھ کنہِ، نیام صٲب چھِ اَسہِ برونٛٹھ کنہِ، وہاب صٲب چھِ اَسہِ برونٛٹھ کنہِ، یا باقٕے شٲعر چھِ، حضرات چھِ، یِمو ؤنۍ مقامن پننٮ۪ن ہٕنٛز دٔلیٖل۔ یہِ ٲس یِمن ہٕنٛز پننٮ۪ن مقامن ہٕنٛز دٔلیٖل، مگر بیٚیِس چھِ اَمہِ سۭتۍ رہنمٲیی گژھان۔ مگر مقام ما مۄکلیو، مقام ما مۄکلیو، مقام چھُ پکوُن۔ اچھا، یہِ ؤنۍتو تُہۍ، مقام چھا مُختٔلِف؟ مثال کے طور پر اگر اکھ صوٗفی چھُ، یہِ چھُ پننہِ آیہِ سفر کران، بیٛاکھ صوٗفی چھُ، یہِ چھُ پننہِ آیہِ سفر کران، تہٕ مٔنٛزۍ آسہِ کلیش تہِ گژھان، تِکیازِ یُس أکۍ سُنٛد تجرُبہٕ آسہِ، یہِ آسہِ نہٕ بیٚیہِ سُنٛد تجرُبہٕ۔ بِلکُل، تۄہہِ ؤنِو کتھ حظ، بہٕ اوسُس یژھان کہِ تُہۍ گٔژھِو یہِ کتھ حظ وَنٕنۍ۔ کلیشز گژھن تیٚلہِ، ییٚتٮ۪تھ نفس پرستی آسہِ۔ نہ، سُہ گوٚو اکھ چیٖز۔ میون مطلب چھُ، وٕچھ حظ، کانٛہہ نفر اگر کُنہِ چیٖزُک دیٖدار کرِ، سُہ کرِ اکہِ اینگلہٕ۔ اگر بیٛاکھ نفر آسہِ، سُہ کرِ بیٚیہِ اینگلہٕ۔ وٕچھ حظ، اگر گیسو چھُ کانٛہہ، یہِ وٕچھِ، بیٛاکھ وٕچھِ أمِس تھر بُتھ، ہُہ وَنہِ گیسوٕچ کتھ، یہِ وَنہِ بُتھِچ کتھ، ہُہ وَنہِ تھرٕچ کتھ۔ اتھ گژھِ یہِ فرق۔ وٕچھ حظ، گژھِ فرق چھُس بہٕ ونان حظ، وٕچھ حظ، ہر کٲنٛسہِ چھُ پنُن پنُن اِشارٕ۔ اچھا۔ کٲنٛسہِ ووٚن بوٚمبرس زُلفس تہٕ کھالس۔ اہن حظ۔ لٲلہِ سۭتۍ ہِشر چھُ یہِ۔ أمۍ کٔر لٲل تتٮ۪تھ کھڑا۔ بیٛاکھ بیٚیہِ کوٚر تتھ ناو حظ، تٔمۍ کوٚر تتھ ظُلمات کھڑا۔ کتھ چھِ کُنی۔ اہن حظ۔ أکۍ کوٚر ظُلمات کھڑا، بیٚیہِ کٔر لٲل کھڑا۔ اگرے وۄنۍ أسۍ پتہٕ پنُن مطلب تہٕ مُدعا نِمو اتھ حظ، لٲل تہِ چھُ سۄے، ظُلمات تہِ چھُ سۄے، زُلُف تہِ چھُ سُے، ہُہ تہِ چھُ سیٲہی، یہِ تہِ چھِ، تٔمۍ ؤنۍ سیٲہی ہٕنٛز کتھ، کٲنٛسہِ ؤنۍ سفیدی ہٕنٛز کتھ، کٲنٛسہِ ؤنۍ پیروزی ہٕنٛز کتھ۔ یِم چھِ ڈِفرنٹ، مگر کتھ چھِ بیسِکلی یہِ وایہِ اکھ أکِس۔ مگر دٔلیٖل گژھِ آسُن کہِ سُہ گژھِ تتھ چیٖزس پٮ۪ٹھ محکم آسُن۔ اچھا۔ سُہ گژھِ آسُن تتھ سٹینڈس منٛز باضٲبطہٕ طور۔ ادروایز فرق چھِ یِژٕے نیران۔ کٲنٛسہِ کوٚرنس غلام رسول ناو، کٲنٛسہِ کوٚرنس ناو امہٕ لال، کٲنٛسہِ کوٚرنس تیج کشن ناو، کٲنٛسہِ کوٚرنس ناو رالے رام ناو، کٲنٛسہِ کوٚرنس جان ولیم ناو۔ But it is the human body. اچھا، یہِ ؤنۍتو اَسہِ تُہۍ، کتھ چھا کُنی کِنہٕ کتھ چھےٚ واریاہ؟ کتھ نے ٲس تہٕ کتھ کتہِ آیہِ؟ بوزٕ درویشو کیٛاہ گٔے کتھ۔ کتھ چھِ سمجھِنۍ سۄ چیٖز یُس تتھ مُقامس پٮ۪ٹھ تۄہہِ واتناوِ۔ وٕچھ حظ، کتھ چھِ سۄ چیٖز یۄس راہِ نبیَس پٮ۪ٹھ نی۔ اہن حظ۔ وٕچھ حظ، عام طور چھُ بہٕ ونہٕ۔ نہ، مےٚ ووٚن تۄہہِ کتھ چھا واریاہ کِنہٕ کتھ چھِ اکٲے؟ بہٕ چھُس تی ونان، وٕچھ حظ، عام طور چھِ اگرے أسۍ آدمہٕ سٕنٛدِس شہوٗدٕ پٮ۪ٹھٕ کھسو، شہوٗدٕ پٮ۪ٹھٕ تاکہِ عالمِ بقاہس تامتھ وٕچھو أسۍ یتھ وجوٗدس منٛز چھُ کینٛہن جاین ذِکر تہِ چلان حظ۔ یۄس حٮ۪سٕچ دٔلیٖل چھِ، اوٚتتھ تامتھ واتُن چھُ تھوڑا، بہٕ وَنہٕ، کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ، اوٚتتھ تام واتُن، یہِ تہِ چھُ ٹف سبجیکٹ۔ کَتھ چھِ کُنی، مگر اَمہِ نٮ۪بر نیرُن، اَتٮ۪تھ چھُس بہٕ تھوڑا رَژھ کھنٛڈ، مےٚ ما گژھِ اَتٮ۪تھ حظ بے ادبی، ما گژھِ، ڈِفرنس چھِ گژھان حظ۔ زبٲنۍ سۭتۍ تہِ چھُ کانٛہہ چیٖز یِوان، کانٛہہ چیٖز چھُ چشمو سۭتۍ یِوان وٕچھنہٕ، کانٛہہ چیٖز چھُ کَنو سۭتۍ یِوان بوزنہٕ۔ مطلب، ییٚتٮ۪تھ اَسہِ ذِکرو گٔژھِتھ باقٕے چیٖز نیٖرِتھ چھُ کانٛہہ سُہ مُقام گژھان حظ کھڑا، ییٚتٮ۪تھ تَتٮ۪تھ چھُ وٕچھُن تہٕ بوزُن چلان حظ۔ وٕچھُن تہٕ بوزنہٕ پتہٕ تہِ چھُ کانٛہہ مُقام سُہ کھڑا گژھان، ییٚتٮ۪تھ بیٚیہِ کُنہِ چیٖزس ہٮ۪س چھُ لگان۔ اچھا۔ مطلب، یہِ چھُس بہٕ تُہنٛدِ کتھِ جواب دِوان کہِ ییٚتٮ۪تھ تۄہہِ ووٚنوٕ کتھ چھےٚ اکٲے۔ مےٚ ووٚن اوٚتامَتھ تہِ، مُرشِدِ کٲمِل ییٖتِس کالس نہٕ آسہِ، یُس أمِس تمہِ جایہِ ہٕنٛز وتھ ہاوِ، ییٚتٮ۪تھ کُنہِ چیٖزس سۭتۍ أمِس مِلاپ سپدِ۔ سۄ جاے ییٚتٮ۪تھ بُنیادس نِش واتہِ۔ ظفر صٲب، تۄہہِ چھو اکھ کِتاب تحریر کٔرمٕژ، اتھ منٛز چھِ واریاہ بٲتھ۔ اتھ چھُ تۄہہِ تھوٚومُت ناو بے سۄر نَے۔ یہِ بے سۄر نَے کیٛازِ چھُو اتھ ناو تھوٚومُت؟ وٕچھ حظ، کوٚر یہِ واریاہو پننہِ برادری منٛز تہِ، کینٛژھو دوستو رفیٖقو تہِ یہِ سوال کہِ یہِ حظ چھُ گژھان یہِ آڈ وٲڈ ہیوٗ۔ مگر بہٕ چھُس پننہِ جایہِ ونان کہِ یۄس مےٚ نِش نَے چھےٚ، تتھ چھُنہٕ سُرٕے کانٛہہ۔ اچھا۔ یِم مےٚ سُر اوٚتامَتھ ٲسۍ، تِم ستوَے سُر رٲوۍ مےٚ۔ مگر بہٕ چھُس وٕنکیٚس تَتھ سُرَس منٛز، یُس سُر مےٚ وٕنکیٚس اورٕ چلان چھُ، مگر بہٕ ہٮ۪کہٕ نہٕ تَتھ سارے گاما پادا نِسا ہٮ۪کَس نہٕ ناوٕے دِتھ۔ مگر سُہ سُرا چھُ سُہ سُرا، یُس سُر مےٚ 24 پَہرَن تَتھ سۭتۍ چھُس محو۔ مگر ناو چھُم نہٕ تَران سَمجھ، وۄنۍ کیٛاہ تھاوَس ناو؟ وۄنۍ تھوٚومَس تَوَے ناو بے سُر نَے۔ اچھا۔ بہرحال، ظفر احمد بٹ صٲب، أسۍ چھِ تُہُنٛد شُکریہ ادا کران زِ تۄہہِ دِتوٕ اَسہِ ٹایم تہٕ واریاہَن کَتھَن کٔڑِو پھُٹ۔ یِم زَن واریاہ صوٗفی نۄقطہٕ چھِ، تِم بٲیِو اَسہِ تۄہہِ۔ اگر اَسہِ موقعہٕ میلہِ، أسۍ کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات تہٕ بیٚیہِ کٔرِو اَسہِ تُہۍ زان کینٛژَن نۄقطَن۔ وٕنکیٚس گوٚو یُتُے۔ السلام علیکم۔ السلام علیکم۔ گٔے در صدف اندر جوہر۔ قطرٕے چھُ شاہ قطرٕ چھُ پر۔ قطرٕے ماد نر گژھ پرٛزناو۔ نٔنۍ چھے وحدت چشمہٕ مٕژراو۔ قطرس جامس پوٗرۍ گاشے۔ قطرن لوگنس بہٕ وال واشن۔ قطرٕے ہٲرتس ہٲرِتھ منٛز اتھراو۔ نٔنۍ چھے وحدت چشمہٕ مٕژراو۔ وندٕ ہے زوٗت جان قبیٖل پرٛون، وندٕ ہے زوٗت جان قبیٖل پرٛون۔ سندری لون چھُم چون، راجرے سندری لون چھُم چون۔ مِل اوس تس سۭتۍ ازلے پرٛون، مِل اوس تس سۭتۍ ازلے پرٛون۔ راجرے سندری لون چھُم چون، راجرے سندری لون چھُم چون۔ وندٕ ہے زوٗت جان قبیٖل پرٛون، وندٕ ہے زوٗت جان قبیٖل پرٛون۔ راجرے سندری لون چھُم چون، راجرے سندری لون چھُم چون۔ وندٕ ہے زوٗت مےٚ منٛز کُس ژاو وہ ہے کون؟ مےٚ منٛز کُس ژاو وہ ہے کون؟ راجرے سندری لون چھُم چون، راجرے سندری لون چھُم چون۔ مےٚ منٛز کُس ژاو وہ ہے کون؟ مےٚ منٛز کُس ژاو وہ ہے کون؟ راجرے سندری لون چھُم چون، راجرے سندری لون چھُم چون۔ مِل اوس تس سۭتۍ ازلے پرٛون، مِل اوس تس سۭتۍ ازلے پرٛون۔ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان قبیٖل کرٛون، وندٕ ہے زُو تہٕ جان قبیٖل کرٛون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان۔ غفلت فطرت ہٮ۪تھ آمٕژ۔ غفلت فطرت ہٮ۪تھ آمٕژ۔ اولے یِمنٕے اوس اتھ واس، اولے یِمنٕے اوس اتھ واس۔ رنگنٕے اندر رنگ چھُم چون، رنگنٕے اندر رنگ چھُم چون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ رنگنٕے اندر رنگ چھُم چون، رنگنٕے اندر رنگ چھُم چون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ مِل اوس تس سۭتۍ ازلے پرٛون، مِل اوس تس سۭتۍ ازلے پرٛون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان قبیٖل کرٛون، وندٕ ہے زُو تہٕ جان قبیٖل کرٛون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان۔ عالمِ ملکوٗت گوٚونم پیٖرا۔ عالمِ ملکوٗت گوٚونم پیٖرن۔ ژورِ سۭتۍ ضرب لوگ دۄن سیٖرن۔ ژورِ سۭتۍ ضرب لوگ دۄن سیٖرن۔ وہنن اقرب لال چھِ سون، وہنن اقرب لال چھِ سون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ وہنن اقرب لال چھِ سون، وہنن اقرب لال چھِ سون۔ راج رٔنٛگۍ سۄنٛدری لول چھُم چون، راج رٔنٛگۍ سۄنٛدری لول چھُم چون۔ مِل اوس تس سۭتۍ ازلے پرٛون، مِل اوس تس سۭتۍ ازلے پرٛون۔ راج رٔنٛگۍ سۄنٛدری لول۔ اندٕ ہے زُو تہٕ جان قبیٖل کرٛون، وندٕ ہے زُو تہٕ جان قبیٖل کرٛون۔ راج رٔتۍ سۄندری لول چھُم چون، راج رٔتۍ سۄندری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان۔ گاشا پننہِ گرِ چھی گاش۔ گاشا پننہِ گرِ چھی گاش۔ گارُن وارسٕے بٔنِتھ آکاش، گارُن وارسٕے بٔنِتھ آکاش۔ نو تس درواز اکھ چھی پرٛون، نو تس درواز اکھ چھی پرٛون۔ راج رٔتۍ سۄندری لول چھُم چون، راج رٔتۍ سۄندری لول چھُم چون۔ نو تس درواز اکھ چھُس پرٛون، نو تس درواز اکھ چھُس پرٛون۔ راج رٔتۍ سۄندری لول چھُم چون، راج رٔتۍ سۄندری لول چھُم چون۔ مِل اوس تس سۭتۍ ازلے پرٛون، مِل اوس تس سۭتۍ ازلے پرٛون۔ راج رٔتۍ سۄندری لول چھُم چون، راج رٔتۍ سۄندری لول چھُم چون۔ وندٕ ہے زُو تہٕ جان قبیٖل کرٛون، وندٕ ہے زُو تہٕ جان قبیٖل کرٛون۔ راج رٔتۍ سۄندری لول چھُم چون، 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 راج رٔتۍ سۄندری لول۔